معٲفی نہٕ دِنۍ چھُ اکھ بور ہیوٗ آسان۔ تُہنٛدِس روحس پٮ۪ٹھ أسۍ چھِ یہِ ژھۄٹہٕ ڈبہٕ پانس سۭتۍ پکناوان، تِم سٲری لوٗکھ، یِمو دٔسۍ أسۍ ناراض چھِ گژھان، سرکارس پٮ۪ٹھ، ہمساین پٮ۪ٹھ، شُرٮ۪ن پٮ۪ٹھ، گاڑِ چلاون وٲلِس پٮ۪ٹھ، اسہِ سۭتۍ کٲم کرن والٮ۪ن پٮ۪ٹھ، ہورٮ۪ن پٮ۪ٹھ۔ تُہۍ یوٚت تہِ گژھان چھِو، یِم چیٖز چھِو نہٕ پانس سۭتۍ پکناوان۔ تُہۍ چھِو لوٗکن سۭتۍ تعلقات قٲیِم کرنٕچ کوٗشِش کران، مگر امہِ ژھۄٹہٕ ڈبہٕ سۭتۍ چھِو تِمن تہِ نۄقصان واتناوان تہٕ پانس تہِ۔ پٔزۍ پٲٹھۍ چھِو واتناوان۔ تُہنٛدِ یِمو مسلو سۭتۍ چھِو تُہۍ لوٗکھ چھۄکہٕ کران تہٕ چھوکھ زکھ تہِ واتناوان۔ وٕچھِو، مےٚ پیٚیہِ زندگی منٛز تکلیف تُلُن تہٕ تمیُک خامیاز پیوٚو بیٚیِس کٲنٛسہِ تُلُن، یِم نہٕ لُکھ نۄقصان پوٗرٕ ہٮ۪کن کٔرِتھ۔ پُشرٲیِو خۄدایس تہٕ گٔژھِو یِتھٮ۪ن مسلن نِش، اَٹبارٮ۪ن نِش آزاد۔ پننہِ پریشٲنی کٔرِو خۄدایس حوالہٕ، پنُن پان کٔرِو پانس حوالہٕ تہٕ یوسف ہیوٗ بٔنِو، ییٚمہِ سۭتۍ تۄہہِ مےٚ زرٮ۪ر اوس واتنومُت یژھان۔ خۄداے چھُ مےٚ رٕژر یژھان، فقط امہِ خٲطرٕ زِ کٲنٛسہِ سۭتۍ چھُ ناکار کوٚرمُت مےٚ، امیُک مطلب چھُنہٕ یہِ زِ خۄداے کیٛاہ چھُنہٕ تس ٹھیٖک یژھان کرُن۔ کِتابہِ منٛز چھُ بہتریٖن آیات، یوٚدوَے تُہۍ غوسہٕ کرنس منٛز لوٚت پہن چھِو تہٕ تُہۍ چھِو طاقت وٲلۍ سٕنٛدِ کھۄتہٕ بہتر۔ انسان سُنٛد روحٲنی طاقت چھُ تس جسمٲنی تکلیف تہٕ پریشٲنی نِش تندرستی تھاوان۔ اکھ خۄش دِل چھُ دوہٕکۍ پٲٹھۍ ٹھیٖک کران، اکھ دُکھی روح چھُ أڈجن تام ہۄکھناوان۔ حسد تہٕ ضد چھُ۔ تۄہہِ پزِ نہٕ صُبحس ٲنس منٛز پنُن بُتھ وٕچھِتھ تہِ سونٛچُن زِ نٮ۪بر چھِو تُہۍ ٹھیٖک باسان تہٕ سورُے کینٛہہ چھُ ٹھیٖک۔ خۄداے سٕنٛدِس لفظس کِس ٲنس منٛز وٕچھِو۔ أسۍ ہٮ۪کو چرچہِ نِش سجٲوِتھ، مگر خۄدایَس چھَنہٕ اَمہِ سۭتۍ کانٛہہ فرق پٮ۪وان۔ یِم سوٗنٛچِو، مےٚ کیٛاہ سورُے میچِنٛگ لوگومُت؟ کھۄربان چھِ میچِنٛگ، تِم لۄکٹی چیٖز تہِ، مےٚ چھِ میچِنٛگ کنواج تہِ، باقٕے زیور لگٲومٕتۍ تہٕ مستس چھُم سُم تہِ کٔڑمٕژ، مگر تُہۍ چھِو یہِ زانان زِ خۄداے، زانان چھِو خۄداے چھُنہٕ یِمن نہٕ، بلکہِ دوٚیمٮ۪ن پلون چھُ سُہ وٕچھان۔ بایبلس منٛز چھُ لیٖکھِتھ، لو لگٲیِو نٲلۍ، رحم لگٲیِو نٲلۍ، مسیح لگٲیِو نٲلۍ، نوٚو انسان لگٲیِو نٲلۍ، پرٛون انسان ترٛٲوِوُن۔ بایبلس منٛز چھُنہٕ یہِ لیٖکھِتھ زِ حسد مہٕ لگٲیِو نٲلۍ، ضد لگٲیِو نٲلۍ، تِم تیار کٔرِتھ روٗزِو چرچ۔ پٔزۍ پٲٹھۍ چھُنہٕ بایبل ونان کہِ حسد لگٲیِو نٲلۍ، ضد لگٲیِو نٲلۍ تہٕ یہِ سورُے۔ پٔزۍ پٲٹھۍ۔ معٲفی نہ دِنۍ چھِ خۄداے سۭتۍ ذٲتی تعلقاتن منٛز رُکاوٹ انان۔ یِہوٚے وجہ چھُ کٲفی تُہنٛز معٲفی دِنس منٛز چھِ، تُہنٛدِس دُعا کرنس منٛز چھِ رُکاوٹ یِوان تہٕ تُہۍ چھِو نہٕ خۄداے سٕنٛدِ حضوٗرُک لطف تُلان۔ تُہۍ چھِو پرٛٮ۪تھ ساتہٕ باسان زِ کیٛاہ تام چھُ غلط سپدان، تِہنٛدِس انسانس ناراض گژھنس کیٛاہ شرف چھُ یُس لطف آسہِ نہٕ تُلان تہٕ یَس نہٕ کٲنٛسہِ پرواے آسہِ زِ تُہۍ ما چھِو پریشان؟ اتھ منٛز چھُنہٕ کانٛہہ سمجھدٲری۔ پٔزۍ پٲٹھۍ چھَنہٕ سمجھدٲری ناراض گژھنس منٛز۔ تِمن منٛز چھِ زیادٕ تر لُکن کانٛہہ فرق پٮ۪وان۔ تُہۍ ہیٚکِوکھ نہٕ تِم بالکل تہِ پریشان کٔرِتھ۔ تُہۍ ہیٚکِو تِمن معٲفی دِتھ پٔزۍ پٲٹھۍ۔ تِمن بٔرِو لول، دِلہٕ سان دِیُکھ معٲفی۔ اَسہِ چھُ اَمہِ ژھۄٹہٕ ڈبہٕ نِش نجات پاوُن۔ خۄداے چھُ وَنان، تۄہہِ چھُو اَمہِ طریٖقہٕ کَرُن تہٕ اَمہِ طریٖقہٕ چھُو سونٛچُن۔ تہٕ سارنٕے دِیِو معٲفی تہٕ خۄدایَس پٮ۪ٹھ ترٛٲوِو۔ تُہۍ گٔژھِو حٲران زِ کۭتۍ لُکھ چھِ خۄدایَس تہِ ناراض گژھان۔ تِم چھِنہٕ زانٛہہ تہِ تسلیٖم کران، کیٛازِکہِ تِم چھِنہٕ یہِ وَنُن یَژھان زِ بہٕ چھُس خۄدایَس تہِ ناراض۔ کینٛہہ لُکھ چھِ مانان تہِ شاید، مگر زانان چھِو، دراصل چھُ تس أکِس ناراض گژھُن سٮ۪ٹھاہ خطرناک۔ تہٕ أسۍ کیٛازِ چھِ خۄدایَس ناراض گژھان؟ کیٛازِکہِ اَسہِ اوس پانَس زِندگی ہُنٛد اکھ منصوٗبہٕ بنوومُت، تہٕ أسۍ ٲسۍ دُعا منٛجمٕژ، بروسہٕ تہٕ جانورس تاو اوس کوٚرمُت، زکوٰۃ اوس دیُتمُت، چرچ ٲسۍ گٲمٕتۍ۔ مگر اسہِ میوٗل نہٕ تہِ، یہِ زن أسۍ یژھان ٲسۍ، یوٚتُے یوت نہٕ سٲنۍ پہچان ہٕنٛدِس أکِس شخصس، یُس زن روحٲنی اوس نہٕ۔ وٕچھِو، تۄہہِ منٛز چھِ فریسیَن ہٕنٛدۍ پٲٹھۍ یِہوٚے خیال تہِ یِوان، تۄہہِ ہمیشہِ صحیح چھِو۔ تہٕ پٔزۍ پٲٹھۍ خۄدایَس چھُنہٕ یہِ پسنٛد، تہٕ زبر گوٚو زِ خۄدایَس تہِ کٔرِو معاف، یوٚدوَے تۄہہِ تَس ناراض چھِو، کیٛازِکہِ سُہ کَتہِ کوٚر چھُ ہوشیار تہٕ تَس چھُ تُہنٛزِ زندگی خٲطرٕ اکھ بہتریٖن منصوٗبہٕ، تہٕ اِنسان سُنٛد من چھُ تسٕنٛدِ وتہِ ہُنٛد منصوٗبہٕ بناوان تہٕ خۄداے چھُ تۄہہِ رہبری کران۔ بُرٕ مہٕ مٲنِو، خۄدایَس ناراض روزُن چھِ بیوقوٗفی، کیٛازِکہِ سُہ چھُ جان۔ سانہِ زندگی منٛز ٲسۍتن کینٛہہ تہِ، خۄداے چھُ اصل، تہٕ بے شک اَسہِ چھَنہٕ تَمہِ ساتہٕ مویوٗسی سپدان، ییٚلہِ نہٕ سانہِ منشا مُطٲبِق چھُ سپدان۔ مگر تُہۍ تھٲیِو خۄدایَس پٮ۪ٹھ یقیٖن، سُہ دِیِو تۄہہِ ینامہٕ، تُہنٛدِ تکلیٖفو بدلہٕ دِیِو تۄہہِ ہمیشہٕ دۄگنہٕ سُہ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ معاف نہٕ کرنٕچ طریٖقٕچ تعلیٖم پسنٛد کٔرمٕژ۔ میانہِ خٲطرٕ روٗد معاف کرُن طریٖقہٕ سٮ۪ٹھاہ مُشکِل، تہٕ یِتھ پٲٹھۍ ہیٚچھنٲونس بہٕ خۄدایَن معٲفی دِنٕکۍ فٲیدٕ۔ اَوٕ کِنۍ چھَس میٲنۍ کِتاب لیٖچھمٕژ۔ اکھ کِتاب چھَم لیٖچھمٕژ، یَتھ ناو چھُ Do Yourself a Favor and Forgive۔ یہِ چھُ اکھ مسلہٕ، ییٚمیُک اَسہِ سارنٕے مُقابلہٕ چھُ پٮ۪وان کرُن۔ آز چھِ جِنجر ییٚتہِ۔ جِنجر، یوٚت یِنہٕ خٲطرٕ شُکریہ۔ تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ۔ بہٕ چھَس یہِ مانان زِ ژٕ چھَکھ معاف کرنَس مُتعلق شوَس منٛز، تہٕ اَتھ چانہِ زِندگی ہُنٛد چھُ آسان کینٛہہ مِثال۔ بہٕ چھَس کٲنٛسہِ تَس مِلنہِ یژھان، یۄس سٕنٛز زِندگی زِندٕ آسہِ۔ آ، ژےٚ ووٚنُتھ ٹھیٖک۔ معٲفی دیٖزیو، تِمن منٛز چھِ اکھ کٲم، یۄس شاید زِندگی منٛز اَسہِ سارنٕے پٮ۪وان کَرٕنۍ پٔزۍ پٲٹھۍ۔ بِلکُل، کانٛہہ نتہٕ کانٛہہ چھُنہٕ سپدان روزان۔ کینٛہہ تہِ چھِ دوٚیمٮ۪ن کَتھ نِش لۄکچہِ کَتھ آسان، مگر مےٚ چھُ معلوٗم زِ چانہِ پننہِ زِندگی منٛز تہِ چھِ اکھ بٔڑ کَتھ، یۄس نہٕ اَسہِ وننہٕ خٲطرٕ تیار چھکھ۔ وٕچھِو، تُہۍ چھِو وَنان زِ یہِ چھِ اکھ بٔڑ کَتھ، مگر میانہِ خٲطرٕ ٲس سۄ سٮ۪ٹھاہ بٔڑ کَتھ۔ میون خاندار تہٕ بہٕ ٲسۍ کالج دۄہے پٮ۪ٹھ اکھ أکِس سۭتۍ محبت کران، تہٕ سٲنِس خاندارَس ٲسۍ لٔگۍمٕتۍ 15 ؤری گٔمٕتۍ۔ یہِ چھِ کینٛہہ ؤری پتہٕ کالٕچ کَتھ، ییٚلہِ مےٚ اچانک لوٚگ تَمہِ سپُد کینٛہہ ناجٲیز چیٖزن ہُنٛد عادت۔ مےٚ ووٚن زِ یہِ لوٚگ مےٚ اچانکٕے پَے، بہٕ چھَس نہٕ مانان زِ کینٛہہ تہِ چھُ اتفاقن سپدان، ییٚلہِ زن خۄداے سُنٛد اَتھٕ اَسہِ پٮ۪ٹھ چھُ آسان۔ مگر سۄ ٲس تبٲہی۔ تَمہِ سۭتۍ گٔے مےٚ برونٛہہ کنہِ کۭتۍ سوال کھڑا پننٮ۪ن تعلقاتن منٛز، کیازِکہِ مےٚ ٲسۍ امِچ انسان سٕنٛز سۭتۍ واریاہ ؤری گُزٲرمٕتۍ تہٕ بہٕ ٲسٕس تعلقات بڑٕ مضبوٗط سمجھان۔ أسۍ ٲسۍ سٮ۪ٹھاہ قریٖبی دوست تہٕ أسۍ ٲسۍ مایہِ سان روزان۔ أسۍ ٲسۍ نفیٖس شُرۍ، یِم تمہِ ساتہٕ لۄکٹی ٲسۍ۔ مےٚ سپُد تمہِ ساتہٕ یہِ محسوٗس زِ یہِ چھُنہٕ شخص یُس زن یِژھ حرکت کرِ، تہٕ امہِ سۭتۍ چھُ مےٚ خانٛدر کوٚرمُت۔ آ، پٔزۍ پٲٹھۍ۔ تہٕ یِژھ دلچسپی ہٕنٛز کتھ، ییٚلہِ أسۍ ناجٲیز مُتعلق کتھ چھِ کران، لُکن ہُنٛد نظریہِ چھُ بیوٚن بیوٚن آسان تہٕ تِم چھِ اکھ أکِس مُخٲلِف آسان۔ لوٗکھ چھِ ییٚتہِ تہِ ونان کہِ یہِ چھُ سٮ۪ٹھاہ واہیات چیٖز، پٔزۍ پٲٹھۍ چھُ واہیات چیٖز، یُس نہٕ أسۍ مسیحی آسنہٕ کِنۍ وٕچھِتھ چھِ ہٮ۪کان تہٕ نہ چھِ بوٗلِتھ ہٮ۪کان، مگر سُہ چھُ توتہِ مسیحی مردن کِہوے آسان خٲطرٕ بوٚڑ بارٕ مسلہٕ۔ دوٚیمہِ طرفہٕ چھِ دُنیاہٕکۍ لوٗکھ، یِم نہٕ یہِ گۄناہ چھِ مانان، کیازِکہِ تِمن چھِ امِچ مرضی آسان۔ اَوٕ کِنۍ چھِ تِم ونان زِ یہِ چھُ قۄدرتی۔ تِم چھِ اتھ مُتعلق مذاق کران، پٔزۍ پٲٹھۍ چھِ مذاق کران۔ یہِ چھُنہٕ کِہیٖنۍ، یہِ چھِنہٕ کانٛہہ بٔڑ کتھ۔ تہٕ بہٕ ٲسٕس یِتھنٕے حالاتن منٛز اَتٮ۪تھ، ییٚتٮ۪ن نہٕ مےٚ یہِ سپدنُک خیال تہِ اوس آمُت۔ ییٚلہِ مےٚ پننِس خاندارس ٹِمس سۭتۍ کتھ کٔر، تٔمۍ ووٚن مےٚ تمہِ ساتہٕ، "ژےٚ چھے کانٛہہ غلط فہمی سپٕزمٕژ پٔزۍ پٲٹھۍ، یہِ چھُنہٕ کانٛہہ تہِ مسلہٕ۔" مگر تمہِ دۄہ کالچنس آو سُہ مےٚ نِش تہٕ اوس ودان تہٕ ووٚنُن مےٚ سورُے۔ تمہِ ساتہٕ باسیو مےٚ زِ میون سورُے دُنیا زن بدلیو۔ سُہ اوس اکھ مسلہٕ، اکھ عادت، تہٕ یہِ اوس سورُے پننہِ زندگی منٛز نِپٹاوُن پٮ۪وان۔ اَوٕ کِنۍ پرُژھ مےٚ تس سوال۔ شاید تو پٮ۪ٹھ ییٚلہِ سُہ لۄکُٹ اوس، پٔزۍ پٲٹھۍ۔ بِلکُل، ییٚلہِ سُہ سٮ۪ٹھاہ لۄکُٹ اوس تہٕ سُہ اوس سٮ۪ٹھاہ شرمنٛدٕ تہِ گژھان۔ مگر مےٚ موت جذبات تمہِ ساتہٕ زکھ سٮ۪ٹھاہ جذباتن، ییٚلہِ تٔمۍ ووٚن مےٚ زِ ژٕ ٲسٕکھ میانہِ کھۄتہٕ وفادار۔ تمہِ ساتہٕ گوٚو مےٚ محسوٗس زِ تس سٕنٛدِس دِلس تہٕ ارمانن پٮ۪ٹھ چھُنہٕ فقط میونُے یوت حق، اَوٕ کِنۍ اوس نہٕ سُہ چون یہِ وَنُن چھُ دِلچسپ باسان، ژےٚ چھُے فقط پننِس تکلیٖفس مُتعلق یوت سوٗنٛچمُت۔ آ، بِلکُل۔ مگر سُہ تہِ آسہِ ہے دُکھی یوٚدوَے مسیح کیو لوٗکو یِمو مسلن مُتعلق وننس منٛز آزٲدی محسوٗس آسہِ ہے کٔرمٕژ۔ اَوٕ کِنۍ تمہِ ورٲے کٕٹھ کڑنہٕ ورٲے تہٕ خوف کِنۍ ژوٚل، تیٚلہِ آسہِ ہے سُہ کرتام ژوٚلمُت بیٚیِس کٲنٛسہِ نِش۔ پٔزۍ پٲٹھۍ، کُنہِ کالس تام باوِ سُہ بیٚیہِ کٲنٛسہِ۔ پٔزۍ پٲٹھۍ، گۄناہ چھُ گۄناہ آسان، مگر سانہِ سونٛچنٕچ نہج چھِ آسان زِ کینٛہہ گۄناہ چھِ دوٚیمہِ کھۄتہٕ۔ اسہِ مسیحین پزِ سونٛچنہٕ باپتھ تیار روزُن زِ یِم لوٗکھ رشتن منٛز تِمن چھُ تکلیف، تہٕ یوٚتام تِم نجات چھِ پرٛاوُن یژھان، توتہِ چھُ تِمن تکلیف۔ پٔزۍ پٲٹھۍ، تِمن چھُ توتہِ تکلیف سپدان نجات پرٛاونہٕ نِش۔ یہِ چھِ حقیٖقت، کیازِ کہِ أسۍ چھِ پننِس چرچس منٛز نگہبٲنی کران تہٕ أسۍ پرٛٮ۪تھ کُنہِ چیٖزس سۭتۍ چھِ جُڑِتھ۔ مسیحی ٹی وی دٔسۍ ٲسۍ لوٗکھ مےٚ وٕچھان۔ مےٚ ٲس اکھ منسٹری یۄس مےٚ پرٛٮ۪تھ دۄہ چالوٗ ٲس پٮ۪وان تھاوٕنۍ۔ بہٕ ٲسٕس زانان زِ تِمن تہِ اوس یِتھ پٲٹھۍ دباو محسوٗس سپدان۔ اَوٕ کِنۍ ٲسۍ تِہنٛدِس نَونَس ؤریَس وجوہات سٮ۪ٹھاہ۔ تہٕ سورُے برداشت کرنہٕ وِزِ اوس مےٚ اسوٕنہِ ہٕنٛزِ اکھ جان مسیحی بنُن پٮ۪وان، مگر تس سۭتۍ ٲسٕس بہٕ شرارت سۭتۍ دزان۔ تہٕ ژےٚ کیٛاہ سوٗنٛچتھ گۄڈٕ ژٕ کرکھ تس معاف؟ یا ژےٚ سوٗنٛچُتھ تس معاف کرنہٕ خٲطرٕ کرکھ ژٕ کوٗشش، کِنہٕ کرکھ کوٗشش تٔمِس خٲطرٕ معاف کرنہٕ خٲطرٕ ہمیشہٕ؟ کیٛاہ سوٗنٛچُتھ ژےٚ؟ مےٚ اوس سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ چیٚٹھ ووتمُت۔ اول ٲس نہٕ مےٚ ٲس امِچ وۄمید، دوٚیِم زِ مےٚ اوس سٮ۪ٹھاہ تکلیف ووتمُت، کیازِ کہِ مےٚ اوس باسان زِ بہٕ ہٮ۪کہٕ نہٕ تسٕنٛز کُنہِ تہِ کتھِ پٮ۪ٹھ بھروسہٕ کٔرِتھ زانٛہہ تہِ۔ مثلاً، ییٚمہِ وِزِ سُہ ونان اوس، بہٕ چھُس تس خوٗبصوٗرت باسان تہٕ سُہ چھُ مےٚ محبت کران۔ بیٚیہِ تہِ کیازِ کہِ یتھ کُنہِ چیٖزس پٮ۪ٹھ مےٚ بھروسہٕ اوس، سُہ چیٖز اوس بدلیومُت۔ مےٚ کوٚڑ نہٕ سُہ غصہٕ نٮ۪بر، کیازِ کہِ بہٕ چھَس قوت واجیٚنۍ شخص، اکھ قوت واجیٚنۍ وقت۔ بہٕ دِمہٕ نہٕ یہِ دُبارٕ سپدنہٕ۔ مےٚ پٮ۪ٹھ گوٚو اچانک حملہٕ تہٕ مےٚ لوٚگ دَکہٕ زَن۔ پننہِ گھمنڈ کِنۍ ٲسٕس بہٕ یُتھ کینٛہہ دُبارٕ ٲسٕس نہٕ یژھان کرُن۔ تہٕ مےٚ اوس غصہٕ میون اکھ ضرب، اکھ طرز، یوٚدوَے بہٕ تس ناراض روزٕ ہا تہٕ مےٚ روزِ نہٕ فِکر زِ یہِ مسلہٕ وۄتلہِ تہٕ کرِ مےٚ مُتٲثِر، ہمیشہٕ کرِ مےٚ یہِ مُتٲثِر۔ مسلہٕ چھُ یہِ زِ ییٚلہِ أسۍ لوٗکھ دوٗر تھاووکھ، أسۍ چھِ اکھ دیوار بناوان۔ خۄدایَس پیٚو مےٚ یہِ ہیٚچھناوُن زِ أسۍ چھِنہٕ صرف پانَس قٲد کران، بلکہِ چھِ أسۍ باقٕے لوٗکَن نٮ۪بر کڑان تہٕ نہ لول ہٮ۪کان بٔرِتھ۔ زٕہٕنۍ چھِنہٕ أسۍ لول ہٮ۪کان لوٗکَن بٔرِتھ۔ آ، یہِ چھُ بِلکُل صحیح، کیازِ کہِ مےٚ سوٗنٛچ زِ بہٕ ہٮ۪کہٕ تس ناراض روٗزِتھ تہٕ اَمیُک پیٚیہِ نہٕ بیٚیہِ کُنہِ پٮ۪ٹھ اثر۔ مگر پننٮ۪ن شُرٮ۪ن خٲطرٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ اکھ جان مٲج بٔنِتھ تہٕ میٲنۍ منسٹری کِتھ پٲٹھۍ ہیٚکہِ خۄدایَس سۭتۍ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ رٲبطہٕ سپدِتھ؟ ییٚلہِ أسۍ کُنہِ کتھِ سۭتۍ ناراض چھِ گژھان، تہٕ أسۍ ہٮ۪کو نہٕ غصہٕ بیوٚن بیوٚن حصن منٛز تھٲوِتھ۔ یہِ تہِ اَسہِ أنٛزراوان چھِ، یہِ غصہٕ چھُ تس منٛز دٲخل سپدان۔ خٲر، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ مےٚ اوس دراصل تتھ حالژِ منٛز واتُن، ییٚتٮ۪ن بہٕ پُرسکوٗن روٗزِتھ ہٮ۪کہٕ خۄدایَس سۭتۍ کتھ کٔرِتھ، کیازِ کہِ کژِ لٹہِ چھُ یہِ کرُن مُشکل سپدان، کیازِ کہِ بہٕ ٲسٕس لگاتار سونٛچان آسان زِ مےٚ کیٛاہ اوس محسوٗس سپدان تہٕ تٔمۍ یہِ کوٚرمُت اوس، بہٕ ہٮ۪کہٕ ہا نہٕ تس پٮ۪ٹھ بھروسہٕ کٔرِتھ، ہٮ۪کہٕ نہٕ کٔرِتھ، تہٕ یہِ کِتھ پٲٹھۍ ہیٚکہِ سپدِتھ؟ مےٚ اوس تِژھِ حالژِ منٛز واتُن، ییٚتٮ۪تھ بہٕ بِلکُل پھُٹمٕژ ٲسٕس، یُتھ بہٕ پُرسکوٗن پٲٹھۍ خۄدایَس برٛونٛہہ کنہِ کتھ ہٮ۪کہٕ ہا کٔرِتھ پٔزۍ پٲٹھۍ۔ تہٕ تِموتھیوس 2 منٛز چھُ کِتابہِ منٛز وننہٕ آمُت زِ یوٚدوَے اَسہِ بھروسہٕ تہِ آسہِ نہٕ، تہٕ توتہِ چھُ اَسہِ اکھ بھروسہٕ روزان، کیازِ کہِ سُہ چھُنہٕ اِنکار ہٮ۪کان کٔرِتھ۔ خۄدا چھُ پرٛٮ۪تھ ساتہٕ وفادار ہٮ۪کان روٗزِتھ، اِنسان چاہے کینٛہہ تہِ کٔرۍتن، کیازِ کہِ یِہوٚے چھِ یا خۄدایَس سۭتۍ کِتھ پٲٹھۍ ہیٚکہِ ہے رٲبطہٕ سپدِتھ؟ آ، یہِ چھِ اَسوٕنۍ کَتھ، مگر چھِ اکھ حقیٖقت زِ اِنسان روزِ پرٛٮ۪تھ ساتہٕ پریشان کران، تہٕ بہٕ تہِ روزٕ نہٕ ہمیشہٕ تِژھ وفادار، یوٗتاہ مےٚ روزُن پَزِ۔ مگر خۄدایَن چھِ مےٚ گرِ گرِ معٲفی دِژمٕژ، کیازِ کہِ یِہوٚے چھِ تسٕنٛز پہچان۔ یوٚدوَے بہٕ خۄدایَس پٮ۪ٹھ یقیٖن ہٮ۪کہٕ کٔرِتھ، تہٕ یہِ گوٚو نہٕ اِنسانَن پٮ۪ٹھ دُبارٕ یقیٖن کرُن۔ بہٕ وَنہٕ نہٕ یہِ زِ میون خاندار کیٛاہ روزِ ہمیشہٕ مُکمل۔ چاہے سُہ کُن آسہِ نہٕ پھُٹمُت تہِ، غلطی سُدھارنہٕ خٲطرٕ اوس سُہ کینٛہہ تہِ کرنَس تیار، تہٕ مےٚ کوٚر یہِ سٮ۪ٹھاہ خۄش، مگر تس پٮ۪ٹھ اوس نہٕ مےٚ پژھ۔ مےٚ ٲس تسٕنٛدِس معاملس منٛز خۄدایس پٮ۪ٹھ یقیٖن، تہٕ خۄدا چھُ پرٛٮ۪تھ ساتہٕ وفادار آسان۔ پٔزۍ پٲٹھۍ چھُ ییٚلہِ ژےٚ اَکہِ لَٹہِ تس معٲفی دِنُک فٲصلہٕ کوٚرُتھ، ژےٚ کوٗت وقت لوٚگُے اَتھ کَتھِ، تَتھ مُتعلِق کٲم کرنَس، تہٕ پَتہٕ ہیوٚتُتھ ژےٚ تَس پٮ۪ٹھ کٲم کَرٕنۍ، بھروسہٕ یُن ہیوٚتنَے تَس پٮ۪ٹھ، تہٕ ژےٚ باسیوے غصہٕ کم گژھان۔ بہٕ وَنہٕ زِ فٲصلہٕ کَرُن چھُ معٲفی دِنُک گۄڈٕنیُک قدم۔ لوٗکَن خٲطرٕ دُعا منٛگنہٕ خٲطرٕ تیار سپدُن تہٕ چھُ رَژھ کھنٛڈ تسلیٖم کرنہٕ خٲطرٕ تیار روزُن، مگر اَتھ چھُ ہنا وقت لگان، خاص کر یوٚتُے زخم سوٚن چھُ آسان۔ بِلکُل۔ باسان چھُ، مےٚ پرُژھ خۄدایَس، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ یہِ کٔرِتھ؟ اَمہِ منٛز نٮ۪بر نیرنہٕ خٲطرٕ کِتھ پٲٹھۍ سپدِ مےٚ مدد؟ اَوٕ کِنۍ ٲس مےٚ سٮ۪ٹھاہ سوال پیٚمٕتۍ پرٛژھٕنۍ، کیٛازِکہِ یوٗت تہِ مُمکِن سپدِ ہے حقیٖقت ٲس برٛونٛہہ کُن اَنٕنۍ، یُتھ زَن بہٕ تَس سۭتۍ میٖلِتھ یہِ أنٛزرٲوِتھ ہٮ۪کہٕ ہا تہٕ برٛونٛہہ ہٮ۪کہٕ ہا پٔکِتھ۔ سُہ اوس اکھ تکلیٖف دہ تہٕ خطرناک رد عمل۔ سُہ اوس سٮ۪ٹھاہ خراب، مگر ضروٗری۔ أسۍ پیٚمہو مسیحی مشورٕ ہیوٚن پیٚیہِ ہے اَسہِ، یُتھ زن أسۍ ہٮ۪کہو ہٲوِتھ تہِ تہٕ کٔرِتھ تہِ ردِ عمل۔ اَسہِ آسہِ ہے جواب دہی ہٕنٛز ضروٗرت تہِ۔ أسۍ ہٮ۪کو نہٕ دوٚیمٮ۪ن سٕنٛدِ ورٲے کٲم کٔرِتھ۔ أسۍ ہٮ۪کو کینٛہہ تہِ کٔرِتھ۔ کیٛاہ ژےٚ اوسُے یہِ کانٛہہ لالٕچ سپدان؟ کیٛاہ ژےٚ کوٚرُتھ تیُتھ کینٛہہ یہِ نہٕ ژےٚ پَزی کَرُن، یَتھ مُتعلِق مےٚ پَزِ ہے وَنُن؟ تہٕ سُہ ہیٚتہِ ہے مےٚ یِتھی سوال پرٛژھِتھ، تہٕ سُہ ہیٚکہِ ہے مردن ہٕنٛدِس أکِس دَرِ سۭتۍ تہِ کٔرِتھ، ییٚمہِ زَن اکھ أکِس سۭتۍ پَزر ورتاوان آسان۔ کیٛازِکہِ یہِ چھُ پٔزۍ پٲٹھۍ اہم، چاہے أسۍ سٲرسٕے ردِ عمل منٛز گُزرنس اوس سٮ۪ٹھاہ وقت لگان، تِم نٔوۍ قدم یِم کِنۍ زن خۄدایَن مےٚ سۭتۍ رٲبطہٕ بناوُن وُچھمُت اوس۔ تہٕ پتہ چھُ، سٲنِس خانٛدارس چھِ لگ بگ 27 ؤری گٲمٕتۍ، تہٕ یہِ کتھ لٔگ لگ بگ 12 ؤری پرٛٲنۍ سٮ۪ٹھاہ۔ بہٕ چھَس اتھ مُتعلق سونٛچان تہٕ چھےٚ سٮ۪ٹھاہ اہم میانہِ خٲطرٕ زِ خۄدایَن نی سُہ خُفیہ چیٖز یُس مےٚ تہٕ ٹِمس درمیان اوس، تہٕ بہٕ ٲسٕس اتھ مُتعلق بے خبر۔ تٔمۍ چھُنہٕ سُہ چیٖز تباہ کوٚرمُت، تہٕ أسۍ دیُتُن موقعہٕ اکھ نوٚو کُن دِنہٕ خٲطرٕ، اَوٕ نوٚو رٲبطہٕ قٲیِم کرنہٕ خٲطرٕ، تہٕ یہِ گژھِ ہے نہٕ تس ورٲے مُمکِن۔ پٔزۍ پٲٹھۍ ہیٚکہِ ہے نہٕ مُمکِن زٕہٕنۍ۔ اَوٕ کِنۍ ٲس معٲفی دِنۍ تہٕ پتہٕ دُبارٕ بُنیاد تھاوٕنۍ سٮ۪ٹھٲے مُشکِل۔ وۄنۍ چھِ سٲنۍ تعلُقات یِتھۍ پٲٹھۍ تُہۍ زانان چھِو۔ کینٛہہ رِشتہٕ چھِنہٕ پوٗرٕ مُکمل، مگر خۄش یِوُن چھُ اکھ أکِس۔ چانہِ اَمہِ تکلیٖف سۭتۍ ہیٚچھ کانٛہہ۔ مےٚ چھِ وۄمید تہٕ میٲنۍ دُعا چھِ یہِ، ییٚلہِ تُہۍ معاف کرنس مُتعلق پنٕنۍ کِتاب ٲسِو لیکھان، کیٛاہ تۄہہِ چھا معٲفی دِنس مُتعلق کانٛہہ کہانی یۄس تُہۍ وَنٕنۍ چھِ؟ بہٕ یژھان چھِو، اَوٕ کِنۍ پرٛژھ مےٚ ٹِمس۔ جویس چھِ پرٛژھان زِ بہٕ چھَس معاف کرنس مُتعلق کانٛہہ کہانی وَنٕنۍ یژھان۔ تٔمۍ ووٚن، ووت وقت زِ ژٕ ہٮ۪ککھ تَتھ مُتعلق کَتھ کٔرِتھ۔ مےٚ باسیو یہِ زِ چھُ سون بڑٕ بوٚڑ مسلہٕ چھُ سون، کیٛازِکہِ اَتھ مُتعلق کَتھ کَرٕنۍ چھِ اَمہِ سۭتۍ چھُ کٲنٛسہِ مُتعلق سٮ۪ٹھاہ کینٛہہ نَنان پٔزۍ پٲٹھۍ۔ سُہ اوس یَژھان یَتھ پروگرامَس منٛز یہِ وَنُن، یُس زَن سٲرسٕے دُنیاہَس منٛز پٔزۍ پٲٹھۍ نشر چھُ سَپدان، تہٕ ہیٚکہِ ہے ؤنِتھ زِ تَس کیٛاہ غور مہذب عادت اوس لاریومُت، مگر زۄن دِیِو، حقیٖقتاً چھِ أسۍ لۄکچارن۔ یوٚدوَے أسۍ یہِ ہٮ۪کوکھ سمجھِتھ زِ پزر چھُ شاید سٮ۪ٹھاہ کرٛوٗٹھ تہٕ کٔژِ لٹہِ چھُ اَسہِ اَمیُک قۭمتھ تہِ پٮ۪وان چُکاوُن، مگر پزر ہیٚکہِ تۄہہِ آزاد کٔرِتھ ہمیشہِ، تہٕ پزر ورٲے چھُنہٕ بَلُن تہِ مُمکِن۔ اَوٕ کِنۍ چھَس بہٕ سٮ۪ٹھاہ شُکُر گُزار زِ ژٕ ٲسٕکھ یہِ کہانی وننہٕ خٲطرٕ بے تاب۔ مےٚ چھُ معلوٗم زِ خۄداے کٔری ژےٚ پٮ۪ٹھ رحم بیٚیہِ مُکمل پٲٹھۍ صحت مند سپدنہٕ خٲطرٕ، مگر اَمِچ شروٗعات چھِ معٲفی دِنہٕ خٲطرٕ تیار روزنہٕ سۭتۍ سپدان پٔزۍ پٲٹھۍ۔ تَمہِ معٲفی ہٕنٛدِ مطلب اوس رٲبطہٕ قٲیِم تھاوُن تہٕ بحال سپدُن۔ بہٕ چھَس زانان زِ کٔژِ لٹہِ چھُنہٕ معٲفی ہُنٛد تعلُق بحٲلی سۭتۍ آسُن ہمیشہِ ضروٗری۔ اَمیُک دارومدار چھُ یَتھ کَتھِ پٮ۪ٹھ زِ کیٛاہ اوس سپُدمُت تہٕ کیٛاہ اوس تَتہِ روٗدمُت۔ تَتھ ردِ عملہِ منٛز گُزرنہٕ وِزِ سُہ چُناو یُس أسۍ کران چھِ، سُہ چھُنہٕ اَسہِ ناراض گٔژھِتھ تہٕ کرٛوٗٹھ بٔنِتھ کرُن۔ أسۍ چھِ اَتھ مُتعلق کِتاب لیکھان تہٕ تۄہہِ تام یہِ پٲغام واتناوان زِ پانس پٮ۪ٹھ کٔرِو رحم، پٔزۍ پٲٹھۍ کٔرِو رحم، معٲفی دِتھ مہربٲنی کٔرِتھ روٗزِو وٕچھان تہٕ أسۍ یِمو بیٚیہِ واپس۔ پٔزۍ پٲٹھۍ کینٛہہ سوال ہٮ۪تھ یِم زن تۄہہِ اَسہِ لیٖکھمٕتۍ چھِو۔ جِنجر، سوال پرنہٕ خٲطرٕ چون شُکریہ سٮ۪ٹھاہ۔ تُہُنٛد خٲر مقدم خٲطرٕ شُکریہ۔ بیٚیہِ چھُ تُہُنٛد خٲر مقدم، تہٕ آز چھِ اَسہِ نِش معٲفی دِنَس مُتعلق کینٛہہ سوال۔ جِنجرَس نِش چھِ کینٛہہ سوال تہٕ بہٕ دِمہٕ تَمیُک جواب کرنٕچ کوٗشِش۔ میٛٲنۍ کِنۍ ٲس تُہٕنٛز یہِ کوٗشِش پٔزۍ پٲٹھۍ بہتریٖن۔ ؤلِو وۄنۍ ترٛاوو یورٕ کُن اکھ نظر۔ یہِ سوال چھُ سوٗزمُت چاسن۔ أمۍ سُنٛد وَنُن چھُ، تُہۍ ؤنِو معٲفی مُتعلق سٮ۪ٹھاہ کینٛہہ، مگر سٮ۪ٹھاہ کم آو وننہٕ نہٕ معٲفی دِنٕچ اہمیت مُتعلق، یُس زن معٲفی منٛگنٕچ کٲم چھِ شروٗع کرٕنۍ۔ سٲنِس خاندانس چھُ گمنڈ معٲفی منٛگنہٕ نِش رُکاوان، ییٚلہِ زن معٲفی منٛگنہٕ سۭتۍ چھُ ٹھیٖک گژھنس مدد میلان۔ بہٕ چھَس پوٗرٕ پٲٹھۍ سمجھِتھ ہٮ۪کان زِ تس کیٛاہ آسہِ باسان پٔزۍ پٲٹھۍ، تس سٕنٛدۍ حالات کیٛاہ آسن، تہٕ مےٚ تہِ آسہِ ہے یِتھۍ مسلہٕ آسان۔ بہٕ ٲسٕس سونٛچان زِ مےٚ گژھِ ہے تۄہہِ معٲفی دِنس خوشی، یوٚدوَے تُہۍ مےٚ معٲفی خٲطرٕ ؤنِو۔ مگر پتہٕ ہیٚچھنٲونس بہٕ خۄدایَن یہِ کتھ زِ یوٚدوَے کٲنٛسہِ اَمیُک افسوٗس آسہِ نہٕ، تہٕ تیٚلہِ کرِ نہٕ سُہ معٲفی مٲنۍ قبوٗل۔ مگر اَوٕ کِنۍ گژھِ نہٕ مےٚ معٲفی دِنس منٛز رُکاوٹ یِنۍ زانٛہہ تہِ پٔزۍ پٲٹھۍ، کیٛازِکہِ معٲفی دِتھ چھَس بہٕ پانَس سۭتۍ رحم کران۔ اَوٕ کِنۍ چھَس نہٕ بہٕ خۄش، یہِ کِتاب پیش کرنَس منٛز چھَس خۄش، کیٛازِکہِ اَمہِ دٔسۍ یِن آز چھِ مُژراونہٕ تۄہہِ۔ اَتھ منٛز چھُ اکھ نوٚو نظریہِ زِ ژٕ معاف کٔرِتھ چھُکھ نہٕ چانہِ خٲطرٕ سٮ۪ٹھاہ کینٛہہ کران، مگر تَمہِ کھۄتہٕ زیادٕ چھُس بہٕ پننہِ خٲطرٕ کران۔ اَوٕ کِنۍ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِ افسوٗس نہ کرنہٕ کِنۍ پننہِ زندگی منٛز کٲشُر پٲدٕ کرُن، کیازِ کہِ یِتھۍ لُکھ چھِ پریشان روزان۔ یِم چھِ پریشان روزان یوٚدوَے تِم تَمیُک فٲصلہٕ کرن نہٕ، یہِ زَن تِمو کوٚرمُت چھُ آسان۔ واریاہَن لوٗکَن چھُ مسلہٕ گمنڈ کِنۍ تہٕ تِمَن چھِنہٕ زانٛہہ تہِ پنٕنۍ غلطی باسان۔ بہٕ چھَس یِژھ کَتھ مانان زِ چھےٚ ساروی کھۄتہٕ زیادٕ پریشٲنی، اَوٕ کِنۍ پَزِ اَسہِ لوٗکَن خٲطرٕ دُعا منٛگٕنۍ، کیازِ کہِ تِم چھِنہٕ آزاد آسان۔ تۄہہِ چھِو وۄنۍ اَمہِ کِنۍ آزاد آسان، کیازِ کہِ تُہۍ چھِو نہٕ وٕچھان ییٚمہِ سۭتۍ تُہۍ آزاد سپدِو۔ پٔزۍ پٲٹھۍ، اَوٕ کِنۍ چھُ خۄداے یَژھان زِ أسۍ گژھو پننہِ حصٕچ کٲم کرٕنۍ تہٕ دوٚیمہِ حصٕچ پزِ نہٕ اَسہِ زانٛہہ تہِ فِکر کرٕنۍ سُہ کُس کرِ۔ ٹھیٖک چھُ۔ یہِ چھُ تُہنٛدِ خٲطرٕ جیلہِ ہُنٛد سوال۔ سۄ چھِ پرٛژھان، بہٕ چھَس 25 ؤرِش اکھ مسیحی کاروبٲری زنان۔ مےٚ گٔے حال حالے پننہِ کمپنی بِہِتھ پننہِ شریٖکہٕ سٕنٛز حرکژو کِنۍ۔ چوٗنٛکہِ بہٕ چھَس اکثر بایبل پران زِ مےٚ چھُنہٕ صرف خۄدایَس پُشراوُن، بلکہِ چھِ اَمہِ خٲطرٕ دُعا تہِ کرٕنۍ۔ یہِ چھِ أمِس دِ معٲفی تہٕ بہٕ دِمہٕ دۄیہِ خٲر۔ مگر سوال چھُ یہِ زِ بہٕ کِتھ پٲٹھۍ منٛگہٕ ساروی کھۄتہٕ بدتریٖن دُشمن سٕنٛدِ خٲطرٕ دُعا تہٕ دِمَس دۄیہِ خٲر؟ میٛٲنۍ کِنۍ چھُ حُکُم مٲنِتھ اَسہِ تہِ کرُن۔ مےٚ تہِ سوٗنٛچ سٮ۪ٹھاہ اَتھ مُتعلق۔ میون وَنُن چھُ یہِ زِ ییٚلہِ بہٕ کٲنٛسہِ دۄیہِ خٲر دِمہٕ دُعا منٛگہٕ، فرض کٔرِو زِ بہٕ کَرٕ دُعا زِ تَس گوٚژھ دۄیہِ خٲر میلُن۔ بہٕ چھَس نہٕ دراصل یَژھان زِ یہِ گوٚژھ سپدُن میٛٲنۍ کِنۍ۔ ییٚلہِ تہِ أسۍ کٲنٛسہِ خٲطرٕ دۄیہِ خٲر چھِ منٛگان، تِمَن چھُ عرفان حٲصِل سپدان۔ تِہنٛز أچھ چھِ خۄداے کُنہِ مسلس مُتعلق کھولان۔ دۄیہِ خٲر لفظُک مطلب گوٚو کٲنٛسہِ تہِ بُرٕ نہ یژھُن۔ میٛٲنۍ کِنۍ چھُ کٲنٛسہِ ہٕنٛدِ دۄیہِ خٲر خٲطرٕ دُعا منٛگنہٕ علاوٕ چھُ اَسہِ فٲصلہٕ کرُن پٔزۍ پٲٹھۍ زِ اَسہِ چھِنہٕ تِژھ کتھ کرٕنۍ ییٚمہِ سۭتۍ تسُنٛد ناو خراب گژھِ۔ پٔزۍ پٲٹھۍ پزِ اَسہِ فٲصلہٕ کرُن، تسُنٛد ناو گژھِ نہٕ خراب گژھُن زانٛہہ تہِ۔ تُہۍ چھِو جذبات مٔشرٲوِتھ خۄدایَس سۭتۍ پزر ورتاوُن۔ خۄداے، مےٚ چھَنہٕ بالکل مرضی یہِ کرنٕچ، مےٚ چھُنہٕ یہِ تہِ معلوٗم زِ بہٕ چھَس پزی یژھان تہٕ تس گوٚژھ دۄیہِ خٲر میلُن۔ پٔزۍ پٲٹھۍ چھَس نہٕ زانان تس گوٚژھا دۄیہِ خٲر میلُن کِنہٕ نہ، مگر بہٕ چھَس تُہُنٛد حُکُم مٲنِتھ یہِ ونان۔ لوٗکھ چھِ پننیو جذباتو دٔسۍ سٮ۪ٹھاہ کینٛہہ آنٛکناوان، مگر اَسہِ چھُ یہِ سمجھُن زِ اَسہِ چھُ گۄڈٕ بھروسہٕ کرنُک فٲصلہٕ کرُن، کیازِ کہِ أسۍ چھِ زانان زِ خۄداے چھُ یژھان، تہٕ پتہٕ چھُ سُہ سانٮ۪ن جذباتن سٲنِس فٲصلس مانناوان۔ پٔزۍ پٲٹھۍ سُہ چھُ اَسہِ مانناوان یہِ کَتھ۔ آ، یہِ چھُ پوٚز۔ اچھا، یہِ سوال چھُ بیلٹیمور پٮ۪ٹھ کِم سوزان۔ مےٚ کوٚر یہِ سوال خۄش۔ مےٚ وُچھ یہِ جویس چھِ معٲفی مُتعلق ہیٚچھناوان، مگر سۄ چھِ اکثر پننِس مٲلۍ سٕنٛدِ دٔسۍ استحصالُک ذِکر بیٚیہِ تہٕ بیٚیہِ کران۔ کیٛاہ تتھ مُتعلق پزیا بولُن؟ ییٚلہِ زن اَسہِ معٲفی دِژمٕژ چھِ، کیٛاہ معٲفی دِنۍ پزِ اَسہِ مٔشراوُن؟ پٔزۍ پٲٹھۍ، یہِ پزِ اَسہِ بیٚیہِ تہٕ بیٚیہِ وَنُن کِنہٕ نہ؟ آ، بہٕ چھَس یہِ زانان تہٕ میٛٲنۍ کِنۍ چھُ یہِ اکھ زبر سوال۔ یہِ کرنس منٛز چھُ مےٚ اکھ مقصد۔ اَوٕ کِنۍ چھُ میون جواب تُہنٛدِ خٲطرٕ یہِ، تتھ مُتعلق بولنس منٛز کیٛاہ چھُ مقصد؟ ؤنِو۔ ییٚلہِ بہٕ گۄڈٕنٮ۪تھ ٹی وی یَس پٮ۪ٹھ آیَس، میون مول اوس تیٚلہِ زِندٕ۔ دراصل، بہٕ ٲسٕس تس نِش گٔمٕژ، مگر تٔمِس منٛز ٲس نہٕ پوٗرٕ پٲٹھۍ تعلقات بحال سپٕدمٕتۍ مےٚ سۭتۍ۔ تٔمۍ اوس نہٕ مسیح تسلیٖم کوٚرمُت تہٕ مےٚ ووٚن تس، مےٚ کوٚر محسوٗس زِ مےٚ پزِ تۄہہِ ونُن زِ بہٕ چھَس تۄہہِ تتھ مُتعلق ونُن یژھان، یہِ زن تۄہہِ مےٚ سۭتۍ کوٚروٕ، سارنٕے چھَس ونُن۔ مےٚ ووٚن تس، بہٕ چھَس نہٕ تُہُنٛد دِل دُکھاوُن یژھان، مگر بہٕ چھَس زانان، ییٚتہِ لچھِ بٔدۍ لوٗکھ تہِ چھِ، یِمن میٲنۍ پٲٹھۍ زکھ چھُ ووتمُت، تہٕ بہٕ چھَس تِمن تہِ مدد کرنٕچ کوٗشِش یژھان کرٕنۍ، مگر بہٕ ہٮ۪کہٕ نہٕ تِمن پزر باونہٕ ورٲے ؤنِتھ، چاہے تِمن آسہِ نہٕ تیٖتِس کالس بچاو سپُدمُت۔ تِمو دیُت مےٚ یہِ کرنُک اجازت پٔزۍ پٲٹھۍ، یوٚدوَے تٔمۍ آسہِ ہے نہٕ اجازت دیُتمُت تہٕ مےٚ آسہِ ہے توتہِ یہِ کوٚرمُت۔ تہٕ بہٕ آسہٕ ہا نہٕ تس بے عزتی یژھان کرٕنۍ تہٕ ماجہِ ہُنٛد دِل تہِ ٲسٕس نہٕ ہندراوُن یژھان، مگر اتھ منٛز چھِ فرق۔ مگر تِہُنٛد مقصد چھُ لُکن مدد کرُن، تہٕ سٲرسٕے دُنیاہس منٛز چھِ یِتھۍ لوٗکھ، یِہنٛز زندگی خۄداے اسہِ سٲنۍ دٔسۍ مُتٲثر ہیٚچ کٔرِتھ۔ اَوٕ کِنۍ یوٚدوَے اسہِ کٲنٛسہِ أکِس زکھ واتناونُک مقصد آسہِ تہٕ سُہ کٲنٛسہِ مدد کرنٕکۍ ارادٕ نِش بیوٚن آسان۔ یہِ سوال چھُ فلپینز پٮ۪ٹھ کارلوزن سوٗزمُت۔ تسُنٛد ونُن چھُ زِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یِتھِس معٲفی دِتھ یُس زن بدلِتھ جان بننُک وعدٕ کران چھُ، بیٚیہِ چھُ غلطی دۄہراوان؟ امہِ خٲطرٕ چھِ ضروٗرت سٮ۪ٹھاہ رحمٕچ۔ دراصل، یُس شخص واریاہ لٹہِ سۄے کٲم کرِ، تیٚلہِ چھُ سُہ ژینناونس لایق۔ اتھ سۭتۍ چھِ متی 18ہٕچ اکھ کہانی تعلق تھاوان، ییٚلہِ زن پطرس پرژھان، مےٚ کٔژِ لٹہِ چھُ بٲیِس معٲفی دِنۍ؟ تِمو دیُت ستہِ لٹہِ ہُنٛد مشورٕ، یُس زن دلچسپ چھُ۔ بہٕ چھَس نہٕ زانان زِ تس کیٛاہ اوس ستہِ لٹہِ ہُنٛد خیال۔ پٔزۍ پٲٹھۍ، شےٚ یا ٲٹھ لٹہِ ہیٚکہِ ہے ٲسِتھ۔ دراصل، یہِ چھُنہٕ زِ 490 لٹہِ معٲفی دِتھ ژلکھ ژٕ پتھ، بلکہِ امیُک مطلب اوس، ییٚژِ لٹہِ ضروٗرت پیٚیہِ، چاہے تۄہہِ کٔژِ لٹہِ تہِ پیٚیِوٕ کرُن، یُس زن تُہُنٛد وۄندٕ صاف سپدِ، تُہۍ تھٲیِو پنٕنۍ تعلقات مہٕ تھٲیِو خراب، پننِس دِلس منٛز کرٛیچھر بٔرِتھ تسٕنٛدِ کِنۍ یُس تۄہہِ سۭتۍ ناراض آسہِ۔ وٕچھِو، یوٚدوَے تۄہہِ تِتھِس کٲنٛسہِ سۭتۍ تعلق چھُ، یُس زن لگاتار تۄہہِ زکھ واتناوان چھُ، تیٚلہِ پزِ تۄہہِ یِمو حالاتو نِش دوٗر گژھُن۔ یوٚتام خانٛدرُک تعلق چھُ، سُہ حالات چھُ بیوٚن، کیازکہِ خۄدایس تہِ چھِ یِہے وۄمید زِ مُمکِن سپدِ تہِ کرو، یُتھ زن ازدوٲجی زندگی ہٕنٛدۍ مسلہٕ ہٮ۪کن أنٛزرِتھ۔ مگر اسہِ پزِ نہٕ تِتھِس دوستس سۭتۍ کانٛہہ تعلق تھاوُن، یُس زن لگاتار سون دِل آسہِ دُکھاوان، بشرطیکہِ اسہِ پزِ پوٗرٕ بھروسہٕ زِ سُہ چھُ پزِ دِلہِ بدلنٕچ کوٗشش کران، تہٕ اسہِ آسہِ بھروسہٕ زِ دراصل چھُ تِہنٛدِ خٲطرٕ خۄداے بطور اکھ مثال استعمال یژھان کرُن۔ اوٕ کِنۍ ہٮ۪کو نہٕ أسۍ سارنٕے سوالن ہُنٛد اکوے جواب دِتھ زانٛہہ تہِ۔ خۄدایَن چھِنہٕ اَسہِ اکھ پایدان بنٲومٕتۍ بُلٲومٕتۍ، یُس زن أسۍ بِہِتھ لُکن دِمو پنُن استحصال کرنہٕ تہٕ یہِ روزو ونان، "بہٕ چھُس ژےٚ معٲفی دِوان۔" اَسہِ پزِ پرٛٮ۪تھ کُنہِ حالژِ ذٲتی طریٖقہٕ انداز لگاوُن تہٕ پزِ وٕچھُن زِ اَسہِ کِتھ پٲٹھۍ چھُ برٛونٛہہ پکُن، مگر اَسہِ پزِ پانس تہِ رحم کٔرِتھ معٲفی دِنۍ ہمیشہٕ۔ تہٕ خۄدایس تہِ پزِ وفادار روزنہٕ دیُن، تِمن پنُن پان بدلٲوِتھ دِتھ۔ اسہِ پزِ تِمن تکلیف وقتہٕ مدد کٔرِتھ، تِہنٛدِ خٲطرٕ کینٛہہ جان کرُن ہمیشہٕ۔ یہِ چھُ بِلکُل صحیح۔ سوال پرٛژھنہٕ خٲطرٕ شُکریہ تہٕ پٔزۍ پٲٹھۍ زبر جواب خٲطرٕ شُکریہ۔ پانس پٮ۪ٹھ کٔرِو رحم تہٕ معٲفی دِیِو۔ گوٚژھ کرُن ناراض روزُن۔ خۄداے چھُ اَسہِ پرٛٮ۪تھ ساتہٕ معاف کرنہٕ خٲطرٕ تیار تہٕ سُہ چھُ یہِ تہِ یژھان زِ أسۍ تہِ روزو معاف کرنہٕ خٲطرٕ تیار۔ پٔزۍ پٲٹھۍ، خۄداے مدد کر مےٚ، کیازکہِ بہٕ ہٮ۪کہٕ نہٕ تُہنٛدِ مدد ورٲے روٗزِتھ۔ أسۍ چھِ تۄہہِ سارنٕے لول بران، نہ چھِ اَسہِ خوشی زِ جنجر ایچ سٕنٛز کہانی ہُنٛد آسہِ تۄہہِ پٮ۪ٹھ ضروٗر اثر پیومُت۔ تہٕ یِمن سوالن ہُنٛد مےٚ جواب دیُتمو، تِمو تہِ آسہِ تۄہہِ زانکٲری دِژمٕژ۔ أسۍ چھِ دۄیہِ خٲر دِوان، تۄہہِ نیرنو سٮ۪ٹھاہ دورُن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔